الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للمؤمنين، والنار للعاصين. الصلاة والسلام على سيدنا ونبينا وحبيب قلوبنا وطبيب نفوسنا، جد الحسن والحسين أبي القاسم محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، ولعنة الله على أعدائهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله العلي العظيم. اللهم كن لوليك الحجة ابن الحسن صلوات وعلى في هذه وفي كل وليا وقائدا وناصرا ودليلا حتى تسكنه وتمتعه. إلهي بحق الحسين وجده وأبيه وأمه وأخيه وذريته وبنيه. پروردگارا، شفیع حضرت ابا عبداللہ الحسین علیہ الصلوۃ والسلام، سانٮ۪ن گۄنہن کر گُذران۔ پروردگارا، ییٚمہِ دُنیا نیٖزِ با توبہٕ با ایمان، وقتِ نزع کٔرزِ آسان، فشارِ قبرِ نِش، وحشتِ قبرِ نِش تھٲیزِ اَسہِ محفوظ۔ خدایا، قسم چھِ امام زین العابدین سید الساجدین علیہ الصلوۃ والسلام سُنٛد۔ پروردگارا، شہر گام چھِ بیمار، مریض چھِ۔ پروردگارا، یتھ علاقس منٛز، یتھ محلس منٛز، حاضرینن منٛز مےٚ آسس التماس کوٚرمُت، پروردگارا، تِمن بیمارن، تِہنٛدٮ۪ن بیمارن کر پننہِ شفا خانُک شفا عطا، پننہِ دوا خانُک دوا کرُکھ نصیب۔ شفیع امام حسینن ٹٲٹھ کوٗر حضرت سکینہ بنت الحسین علیہا السلام، یِمن بیٚنٮ۪ن کورٮ۪ن کۄچھِ خٲلی، پروردگارا، تِہنٛزٕ کۄچھِ کر آباد، اولاد صحیح و سالم کرُکھ عطا۔ یِمن اولاد سوٗزتھکھ تِم رچھُکھ از ہر بلا۔ پروردگارا، رہبر معظم حضرت سید علی خامنائی صٲب تھاوُن اَسہِ با صحت و با سلامت، طول عمر، عزت، آبرو کرُس عطا۔ مراجع کرام، علماء دین، آیات اعظام، بالاخص حضرت آیت اللہ سیستانی، سید حسن نصر اللہ، شیخ ابراہیم زکزاکی، شیخ عیسیٰ قاسمی، استاد محترم، جمیع علماء، طلاب، ذاکرین، پسخوان، نوحہ خوان، پیش خوان، یہِ جماعت تہِ رچھُن از ہر بلا۔ خدایا، ظلم تہٕ ظٲلم کر فنا۔ امریکائی جنایتکار، اسرائیل غٲصب کرُن نیست نابود۔ پروردگارا، پارہ چنارس منٛز تِم مظلوم چنگہِ ظلمس منٛز آمٕتۍ ہن، غزہس منٛز، فلسطینس منٛز، بحق مظلوم کربلا علیہ السلام، پروردگارا، تِم کرُکھ امہِ ظلمہٕ نِش آزاد۔ اسہِ کر حج بیت اللہ، زیارت 14 معصومین پاک، زیارت اربعین حسینی نصیب۔ یِمو ییٚمہِ مجلس ہُنٛد سنز کوٚر، سخنی، درہمی، قلمی، یتھ منٛز شرکت کٔرٕکھ، پروردگارا، شفیع خانہ امامت، خانہ نبوت، یِہنٛدۍ خانہٕ کرُکھ بجا تہٕ آباد۔ اگر مشکل آسُکھ، پروردگارا، بپاسِ مشکل کشا تِم کرُکھ۔ کرُکھ آسان۔ سٲنۍ اموات اسلاف، حاضرین اموات اسلاف کرُکھ غریق بحر رحمت۔ سانہِ وقتُک امام کرُن ثانی عہد ظہور۔ بر شان حضرت بقیت اللہ الاعظم پرو بلند صلوات۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد تہٕ ثنا، ییٚمۍ توفیق کوٚر عطا تۄہہِ مومنیٖنن، تۄہہِ بزرگوارن، تۄہہِ عزادارن ہٕنٛدِس خدمتس منٛز۔ اختصاراً کر عرض، الحمدللہ، تۄہہِ پوٚرُو سٮ۪ٹھاہ جزا فضا پوٚرُو، مرثیہ پٔرِو۔ حضرت زہرا سلام اللہ علیہا تھٲینو یہِ قبول۔ بس تذکرن کر عرض، چونکہ یہِ مجلس چھُ در واقع، یہِ چھُ اکھ شفا خانہٕ، یُس پرٛٮ۪تھ کٲنٛسہِ بٮ۪مارس چھُ شفا دِوان۔ البتہ دٲدۍ چھِ دۄیو قٕسمو آسان، یا چھُ جسمٲنی نتہٕ چھُ روحانی۔ انشاءاللہ یتھ مجلس منٛز چھُ دۄنوٕنۍ دادٮ۪ن انشاءاللہ علاج سپدان۔ اما یُس ساروی کھۄتہٕ انسان اگر پرزنایہِ کہِ مےٚ کُس دود چھُ، اگر نہٕ دٲدۍ لدس دگ کرِ، یہِ گژھِ نہٕ علاج کرنہِ۔ توجہ تھٲیزیو، مےٚ کوٚر نا اختصاراً کر عرض۔ اگر نہٕ کٲنٛسہِ، خداوند عالم رٔچھِن یِمو بلایو نِش، یِمو بٮ۪ماریو نِش تھٲیِن اَسہِ انشاءاللہ محفوظ۔ اگر نہٕ أمِس، ییٚمِس بٮ۪مار آسہِ، ییٚمِس کانٛہہ دود آسہِ، اگر نہٕ أمِس پین کرِ، اگر نہٕ أمِس دگ کرِ، یہِ ژھانٛڈِ نہٕ ڈاکٹر کِہیٖنۍ۔ لہذا ییٚلہِ أمِس دگ چھُ کران کُنہِ بندس، تیٚلہِ چھُ یہِ گژھان، یہِ چھُ امہِ کِس ڈاکٹرس کُن گژھان، رجوع کران، مےٚ حظ چھِ یہِ پرابلم، مےٚ حظ چھُ مثلاً کلس چھُم پرابلم، میادس چھُم تکلیف۔ کیازِ أمِس چھُ تگان بوزُن کہِ نا، یۄس دگ کٔرٕن، یہِ چھَنہٕ ہنٛگہٕ تہٕ منٛگٕچ دگ کِہیٖنۍ۔ اگر نہٕ کٲنٛسہِ دگ کٔرٕن، اچانک آو أمِس چکر، یہِ ووت ہاسپٹل، أمِس چھُ کران اتہِ ایکس رے کران، ریل تُلان، امہِ پتہٕ چھِ دپان، ہے، ژےٚ ہسا چھُے ٲخری سٹیج۔ دوٚپنس، مےٚ نہ حظ ٲس نہٕ دگٕے، بہٕ حظ اوسُس پکان۔ دوٚپنس، یِہوے چھُ بوٚڑ مُصیبت، یۄس نہٕ ژےٚ دگ کٔرنَے وقتس پٮ۪ٹھ۔ گۄڈٕ چھِنا أسۍ تہِ ماشاءاللہ ڈاکٹر چھِ أسۍ ترٛاوان ہوکُن، أسۍ چھِ کمپوڈرن دوران پتہٕ پتہٕ۔ معموٗلی کلہٕ دود کوٚرُن، کٲنٛسہِ دَپان، وۄنۍ کتہِ بَرٕ ڈاکٹرس فیٖس، وۄنۍ کتہِ گژھِ ہاسپٹل، سُہ لیکھٮ۪م ہُہ ٹیسٹ، یہِ ٹیسٹ، تہِ گژھٕ کمپوڈر دِیَم ڈولو پھولا بوٚڑ پہنتھ، فی الحال کرٮ۪م پین گژھٮ۪م ختم، دود چھُ روزان۔ لہذا چھُ ضروٗرت اَسہِ ڈاکٹرس نِش گژھو۔ یِتھے پٲٹھۍ یہِ گوٚو حال جسمُک، مگر ییٚلہِ روحُک دود آسہِ، ییٚلہِ انسان آسہِ گۄنہٕ کِس گِردابس منٛز پھوٚٹمُت، ییٚلہِ انسان آسہِ نماز پران گۄناہ کران، مرثی پران گۄناہ کران، أمِس کوٗتاہ بوٚڑ دود چھُ یہِ؟ اَسہِ چھا ژھونٛڈمُت ڈاکٹر؟ اگر مےٚ محرم محرم درٛاو، اگر مےٚ عزادٲری کٔر رٮ۪تس، اگر مےٚ 10 دۄہن ووٚد امام حسینس، بہٕ کیازِ چھَن 11مہِ دۄہ موج ودناوان؟ بہٕ کیازِ چھُسن یہِ ہمسایہِ ودناوان؟ بہٕ کیازِ چھُس لُکن وتھ ژٹان؟ بھائی، راتھ تام اوسُس پران میٖراث روٚٹہس قبالہٕ بابُن، بہٕ کیازِ ژٹان آز لُکن وتھ؟ گوٚو نا، یہِ چھُ دٲدۍ لد، مگر دگا چھَس نہٕ کران۔ کاش أمِس دگ کرِ ہا، یہِ ژھانٛڈِ ہا اتھ۔ ہے، بہٕ حظ پران نماز، تہجد تہِ پران، مگر ییٚلہِ وٕچھان بچہِ تِم بے حیا، سُہ بچہِ ڈرگسس منٛز مبتلا، سۄ بچی بے حیا گٔمٕژ، أمِس خٲطرٕ کیٛاہ چھُ وۄنۍ؟ أمِس گژھِ دگ کرٕنۍ۔ توے چھُ علامہ اقبال علی اللہ مقامہ بہترین شاعری منٛز ونان کہ یُس یہِ انسان آو دُنیاہس منٛز اننہٕ، یہِ آو درد مند اننہٕ۔ درد دل کے واسطے اللہ۔ اگر نہٕ ژےٚ دگ ؤژھٕے، لُکہٕ ہٕنٛز کوٗر، ہمساے سٕنٛز کوٗر، غربتس منٛز ژےٚ ؤژھٕے نہٕ دگ، ژٕ چھُکھ نہٕ تیٚلہِ زِندٕ انسان، ژٕ چھُکھ مُردٕ۔ اولئک کالانعام بل ہم اضل۔ قرآن ونان، یِمن دِژے مےٚ أچھ، وٕچھٲنۍ چھِنہٕ، کن دِژٲمکھ، بوزٲنۍ چھِنہٕ، دِل دِژومکھ، سمجھٲنۍ چھِنہٕ۔ یِم کم سا چھِ؟ اولئک کالانعام، ہیا یِم ہا چھِو چاروٲے، بلکہِ تِہنٛدِ کھۄتہٕ تہِ بدتر۔ بس اگر یہِ دگ کرِ اسہِ، واللہ سٲنۍ نماز گژھِ ٹھیٖک۔ کربلاہس منٛز کیٛاہ جنگ اوس؟ تُہۍ ٲسِو دۄہس تہِ آز بوزان، کُس جنگ اوس؟ کیٛاہ عمر سعد سُنٛد لشکر اوس نا نٮ۪ماز پران؟ ٲسۍ حض پران؟ ٲسۍ حض پران؟ چھُنا مرثین منٛز تہِ پران؟ الحمدللہ۔ نماز ٲسۍ پران، تہجد ٲسۍ پران، بلکہِ دوٚپُکھ، جلدی کٔرِو امام حسینس، نمازِ جمعہ گوٚو۔ یہِ کۄس نماز ٲس؟ یہِ نہٕ خۄدا رٔچھِن بہٕ آسہٕ سۄ نماز پران۔ حدِ اقل پننِس پانس ہٮ۪مو سام، یہِ دگ کرو زندٕ۔ سون امام چھُ درد مند۔ سٲنِس امامس ٲس یِہے دگ کہِ قوم گوٚژھ نہٕ گمراہ گژھُن۔ امام حسینس کیٛاہ اوس نتہٕ لڑٲے؟ لہذا ییٚلہِ یہِ دگ کڑِ، تیٚلہِ گژھو أسۍ، پتہٕ وٕچھون أسۍ ڈاکٹر۔ یِتھ پٲٹھۍ أکِس شخصس پنُن دود ننیوس، تٔمِس نِش آو بہتریٖن ڈاکٹر، شفیع روزِ محشر، حضرت امام حسین علیہ الصلوۃ والسلام۔ عرض کوٚرنس، بس بہٕ دپس، بہٕ چھُس دٲدۍ لد، تُہۍ نہٕ، الحمدللہ، تُہۍ چھِو بہتر۔ آز گژھو أمِس آغہٕ سٕنٛدِس خدمتس منٛز، أمۍ سٕے دٲدۍ لد سٕنٛدِ پٲٹھۍ، ییٚمۍ پنُن دود گۄڈٕ پرزنوو، بہٕ حض چھُس دود، بہٕ حض چھُس بٮ۪مار، مگر وۄنۍ کوٚت گژھٕ؟ وۄنۍ چھُم وٕچھُن ڈاکٹر۔ دوٚپُن، بہتریٖن ڈاکٹر، بہتریٖن طبیب، دوار بالطب، تٔمۍ سُنٛد فرزند سرکار سید الشہداء علیہ الصلوۃ والسلام آو در خدمت امام حسین علیہ السلام۔ جاء رجل الی الامام الحسین ابن علی علیہم السلام، آو در خدمت امام۔ عرض کوٚرنس، فقال انا رجل عاص، یا ابن رسول اللہ، بہٕ حض چھُسے گۄناہ گار، مےٚ حض چھُسے گۄنہن منٛز گوٚمُت پھٔٹِتھ، گِردِ آبس منٛز پھٔٹِتھ۔ وٕچھ، اکھ چھُس گۄنہس منٛز گرفتار، بیٚیہِ ولا اصبر عن المعصیہ، بیٚیہِ چھُس نہٕ ہٮ۪کان صبر کٔرِتھ، یِمن گۄنہن نِش روزٕ ہا دوٗر، برداشت چھُس نہٕ کران۔ ییٚتہِ درٛاس امام حسینٕنۍ مجلس پٔرِتھ، گرٕ ووتُس، فون کھُلووُم، بیٚیہِ چھُس تِمے غلط سیٖن وٕچھان، یِم نہٕ وٕچھِنۍ پزہن، صبرٕے چھُس نہٕ کران۔ بیٚیہِ چھُ سُے اَپُز وَنان یُس نہٕ پَزِ ہا وَنُن۔ بیٚیہِ چھُ سُے دھوکہٕ دِوان یُس نہٕ پَزِ ہم دیُن۔ بیٚیہِ چھُ سُے رِشوت رَٹان یۄس نہٕ پَزِ ہم رَٹُن۔ فعظنی بموعظہ، یا ابا عبداللہ، تَلہٕ حض مےٚ کٔرۍتو نصیحت، بہٕ کیٛاہ کَرٕ؟ اللہ اکبر۔ دود تہِ پرزنووُن، ڈاکٹر تہِ وٕچھُن، بہتریٖن ڈاکٹر، تجربہٕ کار ڈاکٹر۔ دوٚپنَس، مےٚ کٔرۍتو نصیحت۔ سون آغہٕ حضرت سید الشہداء علیہ السلام فرماوان چھُس، فقال افعل خمسة اشیاء واذنب ما شئت۔ دوٚپُس، کینٛہہ نہ سا چھُنہٕ پرواے، ژٕ آکھ یتھ شفا خانس منٛز، ژٕ آکھ یتھ دٲیرس منٛز، گژھ پانٛژھ کامہِ دِ انجام، اگر یِم انجام دِژتھ، یُس گۄناہ گژھِ سُہ گژھ کر۔ وٕچھِو ڈاکٹر تہِ کیُتھ چھُ، ڈاکٹر چھُنہٕ أمِس کران سیوٚدُے درٛاز لگاوُن سا کوماہس منٛز، نہ، أمِس ترٛٲوُن وَتھ یَلہٕ، أمِس دِتُن اختیار۔ کیٛازِ؟ یہِ چھُ قرآنِ ناطق۔ قرآن فرماوان، انا ہدیناہ السبیل اما شاکرا و اما، ژٕ شُکُر کرکھ یا کُفُر کرکھ، مےٚ تھٲوٕے وَتھ ہٲیِتھ۔ سرکار سید الشہداء علیہ الصلوات پٔرِو تس سٕنٛدِ ناو، اللہ۔ تٔمِس گژھ پانٛژھ کامہِ دِ انجام، پتہٕ یُس گۄناہ چھُ سُہ کر۔ یہِ گوٚو خۄش، أمِس بڑے اُمید۔ گوٚو آغہٕ چھُ وَنان، بہٕ ہٮ۪کہٕ گۄناہ کٔرِتھ، بہٕ ہٮ۪کہٕ اَتھ دلدلس منٛز بیٚیہِ تہِ پٔتِتھ، مگر کرُن کیٛاہ چھُم؟ عرض کوٚرُن، یابن رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو۔ گۄڈٕنیُک، وٕچھِو وۄنۍ ڈاکٹر کیُتھ چھُ، وٕچھِو آغہٕ کیُتھ علاج چھُس دِوان۔ فرمونس، فالاول لا تاکل رزق اللہ واذنب ما شئت۔ گژھ کرُن گۄناہ، مگر خۄداے سُنٛد رزق نہ کھیٚزِ نہٕ۔ مہ کھےٚ خۄداے سُنٛد رزق۔ ییٚلہِ یہِ نظر چھُ ترٛاوان پروردگارا، سُہ کُس رزق چھُ یُس نہٕ چون چھُ؟ اَتہِ کیٛاہ کھٮ۪مہٕ بہٕ؟ بہٕ اگر گژھٕ، بہٕ ترٛیش چٮ۪مہٕ، بہٕ بتہٕ کھٮ۪مہٕ، بہٕ ژوٚٹ کھٮ۪مہٕ، یہِ چھُ سٲلِم پروردگارِ عالمہٕ سُنٛد رزق۔ دوٚپنَس، یا ابا عبداللہ، یہِ نہ حض چھُنہٕ مُمکِنٕے۔ دوٚپنَس، تیٚلہِ متہٕ کر تہٕ گۄناہ۔ یا دسترخوانس پٮ۪ٹھ چھُکھ بِہِتھ، تتھ متہٕ کر تہٕ لتہٕ مۄنٛڈ۔ دسترخوانُک چھُے ژےٚ خداوند عالمن یُس یہِ بہتریٖن دسترخوان دیُتُے زندگی ہُنٛد، عمرِ ہُنٛد، جوٲنی ہُنٛد، اتھ متہٕ کر تہٕ بے قدری، یہِ دسترخوان متہٕ کر تہٕ ضایع۔ دوٚپمَس، دوٚیِم فرمٲیِو، امام علیہ الصلوۃ والسلام چھِس فرماوان، اچھا، یہِ چھُنہ دوٚیِم؟ والثانی، گژھا دوٚیِم کٲمہ کر، اخرج من ولایت اللہ، نیر خدایہِ سٕنٛدِ سایہِ تل نٮ۪بر، نیر خدایہِ سٕنٛدِ ولایتہِ منٛز نٮ۪بر، وزنِ ما شئت، گژھ کر کُس گۄناہ چھُ کرُن۔ یہِ چھُس دپان، مولا، یہِ کتہِ چھُ مُمکِن؟ کیازِ قرآن چھُ ونان، یُس ولایتِ خدایہِ منٛز نیرِ، سُہ چھُ گمراہ۔ کیازِ خدا چھُ ونان، اللہ ولی الذین آمنوا یخرجہم من الظلمات۔ یُس خدایس بنایہِ ولی، رسول خدا صلی اللہ علیہ وسلم بنایہِ ولی، تٔمِس چھُ پروردگار عالم ظلمت منٛز کڑان، تاریکی منٛز کڑان، سختیو منٛز کڑان، انان چھُس نوٗرس۔ مگر یُس نہٕ وۄنۍ اتہِ ولی بنایہِ، تیٚلہِ والذین کفروا اولیاؤہم الطاغوت یخرجونہم من النور۔ تٔمِس حض چھُ کڑان نوٗرٕ منٛزٕ، تراوان چھُس انہِ گٔٹِس منٛز، سختی منٛز، پریشٲنی منٛز، یُس خدایس بغٲر ولی بنایہِ۔ لہذا یہِ کٲم تہِ مت کر تہٕ کِہیٖنۍ۔ لہذا گۄڈٕنِچ کٲم ووٚننس، مہٕ کھےٚ خدایہِ سُنٛد رِزق۔ دوٚیِم کٲم فرمونس، مہٕ کر خدایہِ سٕنٛدِ ولایتہِ منٛز نیر نٮ۪بر۔ دوٚپمَس، یہِ تہِ حض چھُنہٕ مُمکِن کِہیٖنۍ۔ پانٛژھ ٲسۍ، بہٕ وَنہٕ اَکوے وۄنۍ، ترٛے وَنہٕ بہٕ، کیٛازِ اِشارٕ کوٚرُکھ، بہٕ دِمہٕ زیادٕ وقت۔ ترٛیٚیِم چھُس فرماوان، اطلب موعظا لا یراک اللہ۔ گژھٕ کرٕ گۄناہ، مگر کٔرزِ تتٮ۪تھ، ییٚتٮ۪تھ نہٕ خۄدا وٕچھی۔ چھا کانٛہہ جایا؟ آز چھُ ماشاء اللہ، تُہۍ چھِو دفترن منٛز، سکوٗلن منٛز، وۄنۍ لٔگۍ یِم CC camera, وۄنۍ چھُ مُلٲزِم نہٕ کینٛہہ، وۄنۍ چھُ یہِ مُلزِم۔ أمِس چھُ پٮ۪وان وۄنۍ وقتہٕ برونٛہٕے پٮ۪وان۔ اگر معموٗلی درٛاو نٮ۪بر، یہِ چھُ ٹریس گژھان، ہے، کوٚت سا درٛاکھ؟ ژٕ چھُکھ نہٕ دفترس منٛز۔ مگر 1400 ؤری برونٛہہ ووٚن جناب سید الشہداء علیہ الصلوۃ والسلام، ہے، گژھ کرُن گۄناہ، مگر تتٮ۪تھ ہا کٔرزِ ییٚتٮ۪تھ نہٕ خۄدا وٕچھِ۔ دوٚپُس، آغا، سۄ چھا کانٛہہ جاے؟ بہٕ کتٮ۪تھ کرٕ یہِ گۄناہ؟ دوٚپمَس، تیٚلہِ متہٕ کر تہٕ گۄناہ۔ گوٚو، انشاءاللہ زٕ کرو بیٚیہِ ساتہٕ عرض تُہنٛدِس خدمتس منٛز۔ بس، امام حسین علیہ الصلوۃ والسلام چھُس فرماوان، اے شخص، اے گۄناہ گار، ژٕ آکھ در خدمت شفیع روز محشر حضرت امام حسین علیہ الصلوۃ والسلام۔ کمہِ خٲطرٕ؟ دوٚپنس، مولا، بہٕ کرٕ ہا نہٕ گۄناہ۔ مولا، بہٕ چھُس نہٕ ہٮ۪کان صبرٕے کٔرِتھ، مےٚ کٔرۍتو نصیحت۔ امام چھُس فرماوان، پانٛژھ کامہِ کر۔ اکھ فرمووُس جناب سرکار سید الشہداء علیہ السلامن، مہٕ کھےٚ خۄدایہِ سُنٛد رِزق، گژھ کر یُس گۄناہ کرُن چھُ۔ دوٚپنس، یہِ چھُم نہٕ مُمکِن۔ دوٚپنس، گژھ تتٮ۪تھ کر ییٚتٮ۪تھ نہٕ کانٛہہ وٕچھی تہٕ نہٕ خۄدا وٕچھی کِہیٖنۍ۔ دوٚپنس، یہِ تہِ حض چھُم نہٕ مُمکِن۔ نیر ولایتِ خۄدایہِ منٛز نٮ۪بر، پتہٕ کر یُس گۄناہ۔ دوٚپنس، یہِ تہِ نہ حض چھُنہٕ مُمکِن کِہیٖنۍ۔ لہذا یِم تہِ زن کربلاہس منٛز امام حسینس مقابلس منٛز آیہِ، تاریخ لیکھان، تِمن اوس گۄڈٕنی، تِمو اوس خۄدا مٔشروومُت۔ یہِ ٲس تِمن گۄڈٕنِچ اکھ بد صفت۔ تِمو اوس خۄدا مٔشروومُت، لہذا خۄداین مٔشرٲے تِم تہِ اور تِم گٔے گمراہ۔ ؤلِو امام حسینو دوستدارو، یِم دۄہ چھِ بڑٕ سخت واللہ۔ کیازِ آز چھُ اولیاء مکرم حضرت زینب کبریٰ ہس وۄنۍ بٲنٛدۍ وانہٕ ترٛاوُن۔ ساری بوٗزمُت۔ ییٚلہِ جناب زینب چھُ وٕنکیٚس روان دوان کربلا، خۄدا کٔرنو سارنٕے زیارت اربعین نصیب۔ ییٚلہِ جناب زینب کبریٰ سلام اللہ علیہا ہس دِتُکھ، نیٖرِو حض، تۄہہِ حض چھِو أسۍ آزاد کران۔ جناب زینب کبریٰ ؤژھ امام سجاد علیہ السلامس پترا، ژٕ تھاو شرط یزیدس۔ دوٚپُس، أسۍ نیرو، مگر کینٛہہ شرط چھِ أسۍ۔ دوٚپنس، پۄپھٕ دٮ۪دۍ کیٛاہ؟ دوٚپنس، اکھ، أمِس وَن تہٕ اَسہِ دِ تہٕ جایا، أسۍ وَدہو پننٮ۪ن دردن۔ اَسہِ نہ آو نہٕ وَدُن، نہ دِتُکھ کربلاہس منٛز وَدُن، نہ دِتُکھ کوفس منٛز وَدُن، نہ دِتُکھ شامس منٛز وَدُن۔ أسۍ ییٚلہِ آلو ٲسۍ کران، ییٚلہِ میٲنۍ کوٗر سکینہ ٲس فریاد بابو دِوان، سُہ ملعوٗن اوسُس تماچہٕ لایان۔ اکھ جاے دیٖتن اسہِ، دوٚیِم، یہِ اسہِ لوٗٹہٕ نیوٗن، سُہ دیٖتن واپس۔ تِم دیٖتن واپس۔ اللہ اکبر۔ جناب زینب کبریٰ سٕنٛدۍ یِم شر، بیٚیہِ دوٚپنس، مےٚ دیٖتو، اللہ اکبر، سُہ اسباب یُس اسہِ لوٗٹہٕ چھُو تۄہہِ نیوٗ۔ خصوٗصاً یزید ملعوٗنن ووٚنُکھ، أمِس کیٛاہ تتھ جامس کرُن، سُے پارٕ پارٕ چھُ گوٚمُت۔ دوٚپُس، اے بدبختا، یہِ نہ چھُنہٕ عام جامہٕ، یہِ حض چھُ حضرت زہراہن پانے بنوومُت۔ اما دوستدارو، ییٚمہِ ساتہٕ جناب زینب کبریٰ سلام اللہ علیہا یِم تقاضہٕ کٔرۍ، اکہِ وقتہٕ وٕچھِکھ حضرت زینب کبریٰ سلام اللہ علیہا، ییٚمہِ ساتہٕ اتھ بٲنۍ وانس منٛز ٲس، اتہِ وٕچھِن جناب سکینہ سلام اللہ علیہا بے قرار گٔمٕژ۔ یعنی قبل از یہِ کہِ یِم نیرہن، جناب سکینہ ٲس، یہِ ٲس بڑٕ بے قرار۔ امہِ پتہٕ چھُ یہِ تاریخ لیکھان، أمۍ وُچھ خواب۔ خوابس منٛز وُچھُن پنُن بابہٕ امام حسین۔ وۄنۍ ایرانس منٛز اوس اکھ کورا، ییٚمِس باب اوس شہیٖد گوٚمُت۔ یہِ کوٗر ییٚمہِ ساتہٕ صُبحٲے أمِس پیٚتٕر آو اور گرٕ، اَتہِ وُچھِن أمۍ سٕنٛز موج تہِ وَدان، پَنٕنۍ موج تہِ۔ یہِ کوٗر وُچھِن خاموش، دوٚپُس، "ییٚمِس کیٛاہ دٔلیٖل؟ أمِس کیٛاہ چھُو کوٚرمُت؟" یِم ؤتھِس، دوٚپَس، "یہِ حض گٔیہِ راتھ 1 بجے ہُشار۔" تَوَے چھِنہ وَنان، فرشتن ووٚنُکھ، "تُہۍ چھِو حض زانٛہہ وَدان؟" دوٚپُکھ، "آ، ییٚلہِ کانٛہہ یتیٖم چھُ رٲژ منٛز صدا دِوان، بابا، موجی۔" پتہٕ چھُس نہٕ کانٛہہ آسان آلو بوزن وول۔ فرشتہٕ ونان، "أسۍ چھِ ودان۔" دوٚپُس، "یہِ کوٗر ہسا گٔے بیدار، أمۍ دیُت فریاد، بابا، بابا، اَسہِ گٔے سٮ۪ٹھاہ کریو، اَسہِ یہِ کرِ نا ژھۄپہٕ۔" مگر أمۍ ہیوٚت نہٕ قرار کِہیٖنۍ، دوٚپُن، "مےٚ نِیِو بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ۔" یہِ شہیٖد سٕنٛز کوٗر، دوٚپُن، "أسۍ ہسا درٛایہِ راتھ کیُتھ، تہٕ ییٚلہِ أسۍ مقبرس پٮ۪ٹھ وٲتۍ، أسۍ یُتھُے مقبرس نزدیٖک وٲتۍ، یہِ کوٗر گٔے دوران دوران، أمۍ رٔٹ پننِس بابہٕ سٕنٛز قبر۔" دوٚپنَس، "سُہ چھُ وقت، یہِ چھُ ساعت، أمِس گوٚو ہٮ۪تھ، یہِ چھَنہٕ وۄنۍ کلام کران۔" یہِ گٔے عام کوٗر۔ مگر عزادارو، ییٚلہِ امام حسینُن سر اوٚنُکھ بٔنۍ وانس، دپان درٛاے یہِ کوٗر، أمۍ روٚٹ پنُن بابہٕ کۄچھِ منٛز۔ امہِ پتہٕ دیُتنس صدا، "بابا، ہے بہٕ ہا لگے بلایا سٲنِس بابا۔" تُہۍ چھِو جناب سکینہ ییٚلہِ نظر ترٛٲو اتھ سرِ مبارکس، وۄنۍ ما ٲس سۄ حالت یۄس شبِ عاشورہ ٲس سکینہ بابس کھۄنہِ کِتھ، تمہِ ساتہٕ اوس اتھ رویس بیاکھ۔ مگر وٕنکیٚس چھِ جناب سکینہ وٕچھان تغیرات اتھ رویہِ نازنینس۔ بابا، کورِ مالیو، دوٚپُس، دُنیاہُک دستوٗر چھُنہ، بابہٕ چھُ رٹان کورِ کۄچھِ منٛز، مگر بابہٕ، وَلہٕ ژٕ بیٚہہ مےٚ آز کۄچھِ منٛز۔ ییٚلہِ پنُن بابہٕ روٚٹُن کۄچھِ منٛز، دپان حض، امہِ پتہٕ چھِس میٖٹھۍ دِوان۔ صدا دیُتنس، بابا، بابا، یِم رگہٕ کٔمۍ چھے ژچمٕژ؟ بابا، یہِ کٔمِس چھُے سوٗر موٚتھمُت رویہِ نازنیٖنس؟ بابا، یہِ کٔمِس چھے جبیٖنِ مُبارک زخمی کٔرمٕژ؟ عزادارو، یِہے ونان ونان جناب سکینہ سلام اللہ علیہا اکہِ وقتہٕ فریاد دِوان، اللہ اللہ بابا، من الذی ایتمنی فی صغری، بابا، بہٕ کٔمۍ کٔرٕس یتیٖم یتھ بچپنس منٛز؟ بس عزادارو، ییٚلہِ کورِ کوٚر دردِل بابس سۭتۍ، اکہِ وقتہٕ وٕچھُکھ سرِ مبارک پیوٚو اکہِ اندٕ، جناب سکینہ پیٚیہِ بیٚیہِ طرفہٕ۔ دپان امام زین العابدین آو لاران لاران، ییٚلہِ نزدیٖک اوس صدا دیُتُن، انا للہ و انا الیہ راجعون۔ دپان صدا دیُتُن، اے پۄپھ دٮ۪دو، اے بابا چھُ آمُت، روٚٹُن سرِ مبارک کۄچھِ منٛز۔ ییٚلہِ یہِ فریاد بوٗز اولیاء مکرم حضرت زینب کبریٰ، دپان دارٮ۪ن دستِ مبارک، اے میانہِ مالِنیو، اے بہٕ لگے بلایا چھۄکہٕ لد سرس، اے میانہِ بایا، اے آز آکھا اسہِ اسیرن نِش۔ اللہ لعنت۔ نورِ اظہرس بٲے سٕنٛدِس سرس سۭتۍ چھےٚ سٮ۪ٹھاہ۔ واجبكم على الله. السلام عليك يا أبا عبد الله، السلام عليك يا ابن رسول الله، السلام عليك يا ابن أمير المؤمنين وابن سيد الوصيين. السلام عليكم ورحمة الله وبركاته۔ تمام عزادارن چھِ أسۍ تہہِ دل شُکر گُزار، تۄہہِ اوٚنوٕ یور تشریٖف۔ رژھِ ہنا زحمت، تۄہہِ سارنٕے چھِ گُزٲرِش أسۍ کران، تُہۍ گٔژھِو تعظیٖم تھٲیِو مولا سٕنٛدۍ ناو، یُتھ أسۍ دٲیرٕ بناوو بہ صف، یُتھ نوحہ خوانی ہُنٛد آغاز گژھِ۔ ہدیہ کشوری ابو الفضل عباس علیہ الصلوۃ والسلام بآواز بلند صلوات۔ بناو حظ۔ اَسہِ نِش چھِ زٕ نوحہ خوان تشریٖف فرما، اکھ چھُ دارِ حسینی نوحہ باغ طرفہٕ دانش علی صٲب، بیٚیہِ چھُ محترم مقام جناب تنویر علی صٲب، یِم زَن تشریٖف چھِ فرماوان دارِ حسینی باغبان پورہ۔ بہٕ چھُس گُزٲرِش کران جناب دانش علی صٲبَس، یِمَن اَتھ تشریٖف تہٕ کرن نوحہ خوانی ہُنٛد آغاز۔ بر محمد و آل محمد صلوات۔ عباس کے بازو ہے جدا، میری سکینہ، اب پانی نہ آئے گا، نہ آئیں گے چچا۔ عباس کے بازو ہے جدا، میری سکینہ، اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا، میری سکینہ، اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا، میری سکینہ، اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا۔ پانی بھی نہیں ہے، نہ علمدار کہیں ہے، اکبر بھی نہیں ہے، علی اصغر بھی نہیں ہے، قاسم کا بدن اور محمد کہاں ہے؟ اس طرح نقش کھا میری معصوم سکینہ، اس طرح نقش کھا میری معصوم سکینہ، اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا، میری سکینہ، اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا، میری سکینہ، اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا۔ خالی کیوں ہے کوزہ میری معصوم سکینہ، بے آس ہے جینا میری مظلوم حزینہ۔ تب ہم بھی نہ ہوں گے، تو نہ گھبرانا سکینہ۔ تمہیں جانا ہے زنداں کے اندھیروں میں سکینہ، تمہیں جانا ہے زنداں کے اندھیروں کن۔ اے ظالم میرے عمو پہ ایسا نہ ستم کر، بابا علی اصغر کی زبان ہے خون میں تر۔ تم مالک کوثر سے یہ کہہ دینا سکینہ، تم مالک کوثر سے یہ کہہ دینا سکینہ، اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا میری سکینہ۔ اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا میری سکینہ۔ اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا۔ کس طرح یہ سر بابا کا زندان میں آیا اور بیٹی نے بابا کو جو سینے سے لگایا۔ ایک شور تھا، کہرام تھا، زندان کا سایہ۔ اے ظالمو، کیسا یہ ستم ہم پہ ہے ڈھایا۔ اے ظالمو، کیسا یہ ستم ہم پہ ہے ڈھایا۔ اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا میری سکینہ۔ پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا میری سکینہ۔ اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا۔ اس درد کی ماری کی جو آواز ہوئی کم، زینب نے یہ عابد سے کہا ہو کے کمر خم، یتیمی کی سزا آئے سینے میں لیے غم۔ سکینہ، سکینہ، اب یہ بابا سے کہو نا۔ سکینہ، سکینہ، اب یہ بابا سے کہو نا۔ اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا میری سکینہ۔ اب پانی نہ آئے گا، نہ آئیں گے چچا، عباس کے بازو ہے جدا میری سکینہ۔